السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ مفتی صٲب، شِٹھہٕ پٮ۪ٹھ چھُس عبدالقیوم عرض کران۔ ہیلو۔ اہن حظ، شِٹھہٕ پٮ۪ٹھ حظ چھُس عبدالقیوم عرض کران۔ جوان چھِنہ آز تھاوان یہِ مَس اوٚڑ نٮ۪صٕف کَلَس، نٮ۪صفَس تھاوان ژھوٚٹ سایڈَن۔ ہاں۔ اَتھ مُتعلِق ؤنۍتو تُہۍ، اَتھ مُتعلِق کیٛاہ چھِ مُفتیانِ کرامَن ہٕنٛز راے؟ مُفتیانِ کرامَن ہٕنٛز کیٛاہ، یہِ چھُ ناجٲیِز، یہِ چھُنہٕ یِتھ کٔنۍ وٕنکیٚن سایڈَن نہ کَلَس دٔچھنہِ سایڈٕ کھوورِ سایڈٕ کران، بِلکُل سُہ ٹکلہٕ مِشیٖن لاگان یا کھووُر لاگان اور پٮ۪ٹھۍ کِنۍ تھاوان سُہ گُتُل مَس۔ اہن حظ۔ یہِ چھُ بِلکُل ناجٲیِز، حرام چھُ یہِ۔ بُخاری مُسلِم شریٖفَس منٛز چھُ حدیث پاک، حضرت عبداللہ ابن عمر رضی اللہ عنہما فرماوان، مےٚ چھُ حضرت نبی اکرم صلی اللہ علیہ وسلمن نِش بوٗزمُت، ینہا عن القزع۔ اہن حظ۔ تِم ٲسۍ قزع کرنہٕ نِش منع کران۔ اہن حظ۔ اَمِکۍ حضرت عبداللہ ابن عمر رضی اللہ عنہما ہٕنٛدۍ شاگرد چھِ حضرت نافع۔ اہن حظ۔ تِمن آو عرض کرنہٕ، ما القزع، یہِ قزع کیٛاہ گوٚو؟ اہن حظ۔ تِمو فرموو، یحلق بعض رأس الصبی ویترک البعض۔ اہن حظ۔ بچہٕ سٕنٛدِ کلُک کینٛہہ حصہٕ یی حلق کرنہٕ، صاف کرنہٕ اور أڑہن یی تھاونہٕ یِتھَے کٔنۍ۔ اہن حظ۔ تو اَمہِ نِش کوٚر حضرت نبی اکرم صلی اللہ علیہ وسلم سختی سان منع۔ اہن حظ۔ یِتھَے کٔنۍ چھِ بیٛاکھ رِوایت، نبی علیہ الصلوۃ والسلامو وُچھ اَکہِ دۄہ بچہٕ اکھ۔ اہن حظ۔ أمِس وُچھُکھ أمِس أڑِس کلس حلق کٔرِتھ تہٕ أڑہن تھوٚمُت مَس پوٗرٕ۔ اہن حظ۔ نبی علیہ الصلوۃ والسلامو عن ذلك، اَمہِ نِش کوٚرُکھ منع، فرمووُکھ، یہِ مہٕ کٔرِو۔ وقال، اور فرمووُکھ، احلقوا كله أو اتركوا كله۔ یا اگر حلق چھُ کرُن، سٲرسٕے کلس کٔرِو حلق، اگر تھاونُے چھُ، سورُے تھٲیِو۔ یہِ مہٕ کٔرِو یِتھ کٔنۍ کینٛہہ، یہِ چھُ منع۔ اہن حظ۔ اس لیے چھُنہٕ یہِ جٲیِز تھاوُن یِتھ کٔنۍ مَس کینٛہہ۔ بِلکُل علماء کرامو چھِ اَتھ صراحت کٔرمٕژ، أتھۍ چھِ وَنان سُہ انگریزی بال۔ اہن حظ۔ یُس تقریباً ساروٕے یِم فتاویچہِ کِتاب چھِ، مطلب، بڑیو حضراتو لیکھمٕتۍ، تِمو چھُ ساروٕے لیوٚکھمُت، یہِ ہسا چھُ ناجٲیِز منع۔ وجہ چھِ یِمے، یِم احادیث چھِ اَتھ، مطلب، اَمہِ کہِ ممانعتس پٮ۪ٹھ دلالت کران۔ بیٚیہِ حظ چھِ بیٛاکھ مسلہٕ، یِم آز چھِ وٕچھان یَتھ، یہِ ہسا یِم لٔڑکہٕ لٔڑکی چھِ وٕنکیٚس گژھان ایٚکسکرشن، پتہٕ چھِ وتن پٮ۪ٹھ گاڑِ رُکاوان، پتہٕ چھِ لٔڑکی آسان أنٛدۍ أنٛدۍ، یِم لٔڑکہٕ چھِ ڈِسکو کران زبردست۔ تہٕ بیٚیہِ آو بیٛاکھ ویٖڈیو اکھ یَوٕ، تَتھ منٛز ٲسۍ کینٛہہ لٔڑکہٕ گاڑٮ۪ن منٛز، وَتہِ اگر کانٛہہ مستوٗرات اوس کھڑا، تِم ٲسۍ تِمن بوتلہٕ چلاوان۔ یہِ چھِ بِلکُل ہُہ بے دیٖنی، شیطانتٕچ کٲم نا۔ یہِ کِتھ کٔنۍ ہیٚکہِ جٲیِز ٲسِتھ؟ اگر کانٛہہ معموٗلی عقلہِ وول تہِ آسہِ، سُہ تہِ وَنہِ، یہِ چھُ غلط۔ تہٕ چھِ جاے کہِ وۄنۍ دیٖن کِتھ کٔنۍ دِیہِ یِمن اِجازت؟ یِم چھِ بے شرمی، بے حیٲیی ہِنٛدۍ طریٖقہٕ۔ ایٚکسکرشنس گژھنُے گۄڈٕنٮ۪تھ غٲر محرم نِنۍ، سُے چھُ اولاً بوٚڑ بار گۄناہ۔ نبی علیہ السلامن فرموو ییٚتٮ۪ن یِتھ کٔنۍ یِم اجنبی خاتوٗن تہٕ اجنبی مرد آسہِ جمع، ترٛیٚیِم چھُ تَتٮ۪ن شیطان آسان۔ اہن حظ۔ یہِ چھُ بِلکُل، یِمو ژھُن سٲرٕے اُمتس تبٲہی کٔرِتھ۔ خۄداے کٔرِن رحم، یَتھ چھُ وۄنۍ بس باسان، یَتھ ہیٚکہِ عذابٕے یوت وۄنۍ فٲصلہٕ کٔرِتھ، بدل چھُنہٕ باسان وۄنۍ کٕہٕنۍ صوٗرت بچنٕچ۔ اہن حظ۔ اَکہِ طرفہٕ چھُ اُمت پٹکار کھٮ۪وان دۄہ کھۄتہٕ دۄہ، دوٚیمہِ طرفہٕ چھِ نوجوانن ہٕنٛز حالت یِہے، یہِ تُہۍ وَنان چھِو۔ اہن حظ۔ اَمیُک معنی گوٚو، وۄنۍ چھِ ہیٚنٛدٮ۪ن ہٕنٛدۍ ہولی ہٕنٛدۍ پٲٹھۍ اگر کُنہِ جایہِ باعزت اِنسان نیرِ تہٕ یِم لگاون تٔمِس تہِ بوتلہٕ تہٕ بیٚیہِ لگاونس آب۔ اہن حظ، بِلکُل۔ یہِ چھِ بِلکُل انتہٲیی بدتریٖن صوٗرت۔ اہن حظ۔ مےٚ چھُ باسان، اَتھ چھُنہٕ وَننُک ضروٗرتٕے، پرٛٮ۪تھ کٲنٛسہِ دیٖندار سُنٛد پانَے دٮ۪ماغٕے وَنان، یہِ چھُ ناجٲیِز۔ اَتھ چھُنہٕ حظ وٕنکیٚنَس چھِ زیادٕ پَہَم مٲلۍ ماجہِ اَمِکۍ ذِمہٕ دار۔ ییٚمہِ ساتہٕ یِمو کورِ ترٛایہِ یِتھَے کٲٹھۍ غٲر محرمَن سۭتۍ، بِلکُل، چھُ صحیح، بِلکُل۔ لٔڑکہٕ چھُ وٕنکیٚنَس بِلکُل مان گَرِ چھِ، بیٚیہِ چھِ ریٚش پَکھ تھٲیِتھ تھوڑا، تِمو تہِ چھُ تھوٚمُت ریٚش پَکھ۔ اَتھ مےٚ وٕچھ سڑکَن پٮ۪ٹھ چھِ یِم یَتھ منٛز یِوان ویٖڈیو، ریٚش پَکھ تہِ چھُ بٕتھِس پٮ۪ٹھ، مگر تیٚلہِ تہِ چھِ یِم ڈِسکو آسان کَران۔ بہرحال، یِم چھِنہٕ ریش تھاوان اَمہِ موٗجوٗب کینٛہہ، یہِ چھُ نبی علیہ السلامن ہٕنٛز سُنت۔ یِم چھِ تھاوان، یہِ چھُ ییٚمِس وِراٹھ کوہلی چھِس وَنان، ظاہرا تُہُنٛد طریٖقہٕ چھُ یہِ۔ اہن حظ۔ یِم چھِ سُہ معنی کر کے سمجھِتھ تھاوان اَمہِ قٕسمٕکۍ یِم ریش، یِتھیو ریشو سۭتۍ کیٛاہ فرق؟ اہن حظ، تِمن چھِ گونٛژھ وونٛژھ تَمے آیہِ، تِمو چھُ سُے سٹایل تھوٚمُت، تِمو چھُنہٕ سُنتہٕ مُطابق تھوٚمُت سُہ کینٛہہ۔ صحیح چھُ۔ چلو ٹھیٖک حظ، السلام علیکم۔ ٹھیٖک، وعلیکم۔